السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک اصٕل پٲٹھۍ۔ یتھ ویڈیوس منٛز کرو أسۍ کتھ دۄن دردناک حٲدثن متعلق، یِم زن سانہِ کٔشیٖرِ اندر چھِ آمٕتۍ پیش۔ تۄہہِ سارنٕے آسِوٕ پَیی، کشمیٖرس منٛز چھُنہٕ سُہ کانٛہہ تہِ دۄہ ییٚمہِ دۄہ نہٕ ییٚتہِ کانٛہہ نتہٕ کانٛہہ دردناک حٲدثہٕ چھُ یِوان پیش۔ دوستو، یُس یہِ سکریٖنس پٮ۪ٹھ فوٹو چھُ وٕچھان، أمِس بٲے سُنٛد ناو چھُ اوسمُت شمیٖم علی، یُس زن چھتابل سرینگرس اندر روزن وول اوس۔ دوستو، یہِ چھُ اوسمُت 5 جوٗن پٮ۪ٹھ مِسِنگ۔ آز چھِ وۄنۍ أمِس بٲے سٕنٛز ڈیتھ باڈی آمٕژ لبنہٕ۔ وُنہِ چھُنہٕ یہِ پتہ لوٚگمُت کینٛہہ أمِس بٲیِس سۭتۍ کیٛاہ واقعہ چھُ آمُت پیش۔ چلو، اللہ تعالیٰ کٔرِن أمِس بٲیِس جنت الفردوس عطا۔ دوستو، یُس یہِ سکریٖنس پٮ۪ٹھ بیٛاکھ اکھ فوٹو چھُ وٕچھان، أمِس بیٚنہِ ہُنٛد ناو چھُ الفت اکبر، یۄس زن ڈسٹرکٹ سوپورس اندر چھِ روزان۔ دوستو، یہِ بیٚنہِ چھِ مِسِنگ۔ اگر أمِس بیٚنہِ رِلیٹڈ کٲنٛسہِ تہِ کانٛہہ اپڈیٹ میلہِ، سکریٖنس پٮ۪ٹھ چھُ کنٹیکٹ نمبر تہِ، تِم ہیٚکن یِہنٛزِ فیملی سۭتۍ کنٹیکٹ کٔرِتھ۔ باقٕے تُہنٛز راے کیٛاہ چھِ اتھ بارس منٛز، کمنٹ باکسس منٛز لیکھزیو ضروٗر تہٕ ضروٗر۔ چلو دوستو، مِلو بیٚیِس ویڈیوس منٛز۔ اللہ حافظ۔